خوٗنہِ حیض یا خوٗنہِ نِفاس چھُ آسان أمِس، أمِس پٮ۪ٹھ چھُنہٕ یِمن دۄہن روزٕ تھاوٕنۍ ضروٗری کِہیٖنۍ تہِ نہٕ، بلکہِ أمِس چھُ یِمن ہُنٛد قضا کرُن پتہٕ واجب۔ مےٚ کوٚر نیاز، خۄدایا، بہٕ گوٚژھُس 12تھس منٛز پاس گژھُن، بہٕ تھاوٕ روزٕ۔ یُتھُے بہٕ 12تھس منٛز پاس گوٚوُس، یہِ روزٕ چھُ مےٚ پٮ۪ٹھ واجب گژھان۔ اگر آپ نے میرا چینل سبسکرائب نہیں کیا ہوا تو پہلے سبسکرائب کے بٹن پر کلک کر کے میرا چینل سبسکرائب کر لیں اور ساتھ والے بیل کے آئیکن پر لازمی کلک کر لیں تاکہ ہر آنے والی ویڈیو کی اپڈیٹ آپ کو بروقت مل سکے۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ وبه نستعين، إنه خير الناصرين ومعين۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے عزیٖزَن بیٚیِس أکِس نٔیِس درسَس منٛز، یَتھ منٛز زَن اَسہِ تۄہہِ عزیٖزَن درمیان آز چھُ کَرُن واجب روزٕ کٕم چھِ، یعنی أکِس اِنسانَس پٮ۪ٹھ ییٖتیٛاہ روزٕ واجب چھِ، تِم کٕم روزٕ چھِ یِم أمِس دَرٕنۍ چھِ، کٕم روزٕ چھِ أمِس دَرٕنۍ ضروٗری۔ روزَن چھِ اَسہِ نِش ژور قٕسٕم، یا چھِ روزٕ واجب آسان، نَتہٕ چھِ روزٕ حرام آسان، نَتہٕ چھِ روزٕ مکروہ آسان، نَتہٕ چھِ روزٕ مستحب آسان۔ یِمو ژورو روزو منٛز یُس گۄڈٕنیُک روزٕ اَسہِ نِش چھِ واجب روزٕ، یِم روزٕ واجب چھِ اَسہِ پٮ۪ٹھ، یِم کٕم چھِ؟ اگرچہِ یہِ گۄڈٕنیُک بحث اوس روزَن منٛز، البتہ ماہِ رمضان چھُ چلان، اَسہِ دوٚپ گۄڈٕنٮ۪تھ کَرو تِم چیٖز یِم زیادٕ پہمتھ ضروٗرت چھِ، تہٕ تَمہِ پَتہٕ کَرو یِم چیٖز أسۍ عرض۔ یَتھ منٛز اَسہِ واجبات روزٕ کٔرۍ بیان، یَتھ منٛز اَسہِ مکروہات روزٕ کٔرۍ بیان، یَتھ منٛز اَسہِ مبطلات روزٕ تہِ کٔرۍ بیان۔ تہٕ أزکِس درسَس منٛز کَرو أسۍ بیان وۄنۍ واجب روزٕ کٕم چھِ، یعنی أکِس اِنسانَس پٮ۪ٹھ کۭتیٛاہو قٕسمو ہٕنٛدۍ روزٕ چھِ واجب گژھان۔ گۄڈٕنیُک وٲجِب روزٕ یُس اِنسانَس پٮ۪ٹھ چھُ، سُہ چھُ ماہِ رمضانٕکۍ 30 روزٕ، یِم زَن آز چھِ اَسہِ پَتہٕے، آز چھِ پٮ۪وان دَرٕنۍ۔ یِم 30 روزٕ چھِ أکِس اِنسانَس پٮ۪ٹھ، أکِس مُکلفَس پٮ۪ٹھ چھِ یِم واجب، یِم 30 روزٕ۔ دوٚیِم واجب روزٕ گوٚو قضا روزٕ، یعنی یَتھ منٛز اگر کٲنٛسہِ الغٲبَن کینٛہہ قضا گژھن، یَتھ منٛز اگر کٲنٛسہِ قضا گژھن، مثال کے طور پر کانٛہہ اوس بٮ۪مار، أمۍ ہیوٚک نہٕ تھٲوِتھ روزٕ، أمِس پٮ۪ٹھ چھِ یِم روزٕ قضا بَرنہِ۔ مثال کے طور پر أکِس کورِ چھِ آسان خوٗنہِ حیض یا خوٗنہِ نِفاس چھُ آسان أمِس، أمِس پٮ۪ٹھ چھُنہٕ یِمن دۄہن روزٕ تھاوٕنۍ ضروٗری کِہیٖنۍ تہِ نہٕ، بلکہِ أمِس چھُ یِمن ہُنٛد قضا کرُن پتہٕ واجب۔ یِمے گٔے قضا روزٕ، یِم أمِس اِنسانس برٕنۍ پٮ۪وان چھِ، تہٕ یِم قضا روزٕ برٕنۍ تہِ چھِ أمِس پٮ۪ٹھ واجب آسان۔ ترٛیٚیِم گوٚو روزے کفارہ، یعنی اکھ اِنسان اگر جان بوٗجھ کر روزٕ ترٛاوِ یَلہٕ، أمِس پٮ۪ٹھ چھِ أکِس روزس بدلہٕ 61 روزٕ دۄہ پٮ۪وان برٕنۍ۔ کفارٕ چھُس پٮ۪وان برٕنۍ، ترٛےٚ کفارٕ چھِ، ترٛیٚیو منٛز چھِ اکھ، انشاءاللہ برونٛہہ کُن اَنو اَمیُک بحث تہِ، کیٛاہ کفارٕ چھُ پٮ۪وان أمِس۔ فی الحال یَتھ کرو یہِ ضمناً عرض کہِ أکِس روزس چھِ پٮ۪وان کفارٕ برٕنۍ 61 روزٕ۔ کفارٕ چھِ 60 تہٕ اکھ چھُس قضا۔ ہو، یِمو 61 منٛز چھِ گۄڈٕنِکۍ 31 أمِس پٮ۪وان کنٹِنیوٗ برٕنۍ، کنٹِنیوٗ 31 دۄہ۔ یِمن 31 منٛز گژھِ نہٕ پھُٹُن کٕہٕنۍ تہِ۔ وۄنۍ اگر یِمو 31 منٛز کانٛہہ پھُٹ، اَتہِ پٮ۪ٹھ چھُ نَیہِ کرُن سٹارٹ۔ مثال کے طور، أمۍ بٔرۍ 10، 10و پتہٕ پھُٹ أمِس اکھ، أمِس چھُ ہُم 10 یَلہٕ ترٛاوٕنۍ، اَتہِ پٮ۪ٹھ چھُس برٕنۍ نٔوۍ 31۔ ہو، گۄڈٕنِکۍ 31 گژھن کنٹِنیوٗ یِنۍ، تَمہِ پتہٕ یِم باقٕے 30 چھِ بچان، تِمن چھِ أمِس پتہٕ اَکہِ دۄیہِ، دۄیہِ دۄہہِ، ترٛیٚیہِ دۄہہِ، ژورِ دۄہہِ، پانٛژِ دۄہہِ پٔرِن، اِشکال چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ البتہ یِمن کفارٕکۍ روزٕ برٕنۍ چھِ اِنسانس پٮ۪ٹھ واجب۔ ژوٗرِم گوٚو روزے استجاری۔ استجاری کیٛاہ سا گوٚو؟ مثال کے طور پر، کٲنٛسہِ اوس مٲلِس ماجہِ ہُنٛد روزٕ، تٔمۍ أنۍ پونٛسہٕ، دوٚپُن، "ہے، یِم رَٹ ژٕ تہٕ ژٕ بَر میٛٲنِس مٲلِس ماجہِ ہُنٛد روزٕ۔" اُجرت دِژٕن، پونٛسہٕ دِتِن کٲنٛسہِ روزٕ برنہٕ خٲطرٕ، نہ فقط مٲلِس ماجہِ ہٕنٛدۍ، کٲنٛسہِ ہٕنٛدۍ تہِ روزٕ برنہٕ خٲطرٕ دِتِن پونٛسہٕ۔ یُس یہِ پونٛسہٕ، یُس یہِ اُجرت رٹان چھُ، أمِس پٮ۪ٹھ چھِ گژھان ہُمۍ سٕنٛدۍ یِم روزٕ واجب۔ اگرچہِ ہُمِس نکھٕ چھِ وۄتھان، ییٚمِس پٮ۪ٹھ چھِ واجب گژھان، تہٕ یِم روزٕ برٕنۍ تہِ چھِ واجب أکِس اِنسانس۔ پوٗنٛژِم چھِ اعتکاف۔ اعتکاف آسہِ تقریباً ساروِیو ناو بوٗزمُت۔ اکثر اوقاتن چھِ رجبٕکہِ 13، 14 تہٕ 15 تھاوان، یا گاہے اوقاتن چھِ رمضان کہِ ٲخرکٮ۪ن 10 دۄہن تھاوان۔ تہٕ اتھ چھِ ونان اعتکاف، یتھ منٛز امہِ مسجد منٛز روزُن چھُ پٮ۪وان، امہِ پتہٕ چھُنہٕ پٮ۪وان مسجد منٛز نٮ۪بر نیرُن کِہیٖنۍ تہِ نہٕ۔ تتھ چھِ پنٕنۍ شرائط انشاءاللہ، تِم تہِ وٕچھو برونٛہہ کُنتھ، اگر آو موقعہٕ تِم تہِ کرو عرض۔ تہٕ اتھ اعتکافس منٛز چھِ گۄڈٕنِکۍ زٕ دۄہ مستحب تھاوٕنۍ۔ مثال کے طور پر، اگر کٲنٛسہِ 13، 14 تہٕ 15 ژاو، یعنی 13 رجب، 14 رجب تہٕ 15 رجب ژاو اعتکافس، اتھ منٛز چھِ أمِس 13ہِم رجب تہٕ 14ہِم رجب مستحب آسان۔ اگر أمۍ یہِ 13ہِم تہٕ 14ہِم بوٚر، 15ہِم چھِ أمِس پٮ۪ٹھ واجب گژھان۔ یہِ چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ کِہیٖنۍ، بلکہِ یہِ چھُ تٔمِس خٲطرٕ یُس اعتکافس اَژِ۔ وۄنۍ یُس نیٚبٕرۍ کِنۍ آسہِ، تٔمِس پٮ۪ٹھ چھُنہٕ اِشکال، تٔمِس چھُنہٕ واجب گژھان کِہیٖنۍ تہِ نہٕ، بلکہِ یُس اعتکافس اَژِ، أمِس خٲطرٕ چھُ کہِ اگر أمۍ 13ہِم تہٕ 14ہِم روزٕ بوٚر، 15ہِم چھِ گژھان أمِس پٮ۪ٹھ واجب۔ تہٕ شیٚیِم چھُ اَسہِ نِش واجب روزٕ، سُہ گوٚو اگر کانٛہہ حجس گوٚو، اَمہِ پتہٕ ٲس نہٕ أمِس قۄربٲنی خٲطرٕ پونٛسہٕ ٲسِس نہٕ کِہیٖنۍ یا قۄربٲنی ٲسٕس نہٕ کِہیٖنۍ تہِ نہٕ۔ اَمہِ قۄربٲنی ہِنٛدِ بدلہٕ چھُ أمِس پٮ۪وان روزٕ بَرُن۔ یہِ روزٕ تہِ چھُ أمِس اِنسانَس پٮ۪ٹھ واجب گژھان۔ اَمہِ پَتہٕ چھُ اَکھ اِنسان کَرِ عہد، قسم دِ پانَس، خۄدایَس سۭتۍ کَرِ عہد، خۄدایا، فلٲنۍ حاجات میون گژھِ نیرُن، بہٕ بَرٕ روزٕ۔ نظر کَرِ، نیاز کَرِ، عہد کَرِ، خۄدایا، فلٲنۍ کٲم گژھِ میٲنۍ نیرٕنۍ، بہٕ بَرٕ روزٕ۔ خۄدایا، اکثر اوقات چھِ سٲنۍ طٲلبِ علم کران یِژھ کٲم، خۄدایا، بہٕ گٔژھٕس فلٲنۍ امتحانس منٛز پاس گژھُن، بہٕ تھاوٕ روزٕ۔ یہِ قسم تھاوُن، یہِ عہد کرُن، یہِ نظر کرُن کُنہِ چیٖزٕ موٗجوٗب، یہِ نظر چھِ أمِس پٮ۪ٹھ واجب گژھان۔ مثال کے طور پر، مےٚ کوٚر نیاز، خۄدایا، بہٕ گٔژھٕس ٹُویلتھس منٛز پاس گژھُن، بہٕ تھاوٕ روزٕ۔ یُتھُے بہٕ ٹُویلتھس منٛز پاس گوٚوُس، یہِ روزٕ چھُ مےٚ پٮ۪ٹھ واجب گژھان۔ أتھۍ چھِ وَنان روزے نظر و قسم و عہد۔ تہٕ ٲخرُک یُس روزٕ أکِس اِنسانَس، أکِس مُسلمانَس پٮ۪ٹھ واجب چھُ، یہِ چھُ مٲلِس سٕنٛدِ قضا روزٕ، یِم بٔڑِس نیٚچوِس پٮ۪ٹھ واجب گژھان چھُ۔ مٲلِس یِم روزٕ قضا آسَن گٔمٕتۍ، تِم چھِ أکِس بٔڑِس نیٚچوِس پٮ۪ٹھ واجب گژھان۔ یِمن چھِ روزن ہٕنٛدۍ قٕسم، یِم أکِس مُسلمانس پٮ۪ٹھ واجب چھِ۔ انشاءاللہ برونٛہہ کُن حرام وغیرہ، مستحب یا مکروہ روزٕ چھِ، تِم تہِ کرو انشاءاللہ نَین درسن منٛز عرض۔ تیٖتِس کالس دِیِو اجازت، خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔